Welcome بچو۔ بچو، کلاس چھِ 6، سبجیکٹ چھِ ساینس تہٕ ڈیٹ چھِ 1 جوٗن 2021۔ تہٕ بچو، ٹاپک چھُ سون The Living Organisms and Their Surroundings، یُس أسۍ چیپٹر پران ٲسۍ۔ تہٕ بچو، راتھ پریاو اَسہِ ٹیریسٹریل ہیبِٹیٹ یِم ٲسۍ، تِم کرے اَسہِ کمپلیٖٹ۔ پتہٕ کریاو تَمہِ پتہٕ اَسہِ ایکویٹک ہیبِٹیٹ سٹارٹ۔ تہٕ تَتھ منٛز کیٛاہ اوس بچو؟ گۄڈٕنیُک یُس پریاو اَسہِ، تَتھ منٛز پریاو اوشنز۔ تہٕ وۄنۍ چھُ اَسہِ پرُن بچو دوٚیِم ایکویٹک ہیبِٹیٹس منٛز پونڈس اینڈ لیکس۔ تہٕ ؤلِو سا بچو، أسۍ کرو سٹارٹ۔ کیٛاہ چھِ وَنان؟ دَپان پونڈس اینڈ لیکس۔ دَپان، have you seen plants growing in ponds, lakes, rivers and even some drains? Go on a field trip to a nearby pond if possible and try to draw the kinds of plants that are seen there. How are the leaves, stems and roots of these plants placed? Some of the plants have their roots fixed in the soil below the water. Figure 9.9. In terrestrial plants, roots normally play a very important role in the absorption of nutrients and water from the soil. However, in aquatic plants, roots are much reduced in size and their main function is to hold the plant in place. کیٛاہ چھِ وَنان بچو؟ دَپان چھِ، have you seen plants growing in ponds, lakes, rivers and even some drains? دَپان، تۄہہِ چھُوا وٕچھمُت یِم کُلۍ، یِم گرو چھِ کران، یِم بَڑان چھِ کَتھ منٛز؟ پونڈس منٛز، لیکس منٛز، یِمن مطلب آبس منٛز چھِ آسان۔ دَپان، go on a field trip to a nearby pond. دَپان، تۄہہِ گٔژھِو نزدیٖکی یُس پونڈ آسیو تۄہہِ، دریا آسہِ، تور گٔژھِو سا، if possible, and try to draw the kinds of plants that are seen there. دَپان، پتہٕ بنٲیِو سا تۄہہِ پکچٲرٕس تِمن کُلٮ۪ن ہٕنٛدۍ یِم تۄہہِ تتہِ وٕچھِو پونڈس پٮ۪ٹھ۔ دَپان، how are the leaves and stem and roots of these plants placed? دَپان، تۄہہِ وٕچھِو سا یِمن ہٕنٛدۍ یِم پلانٹسٕکۍ یِہٕنٛدۍ لیٖوٕز یِم چھِ تِم کِتھ کٔنۍ چھِ، سٹیمس یِہُنٛد چھِ تِم کِتھ کٔنۍ چھِ، بیٚیہِ یِہٕنٛدۍ روٗٹس چھِ یِمن کُلٮ۪ن ہٕنٛدۍ یِم آبس منٛز چھِ آسان گرو کران، تِم کِتھ کٔنۍ چھِ پلیس آمٕتۍ کرنہٕ۔ دَپان، some of these plants have their roots fixed in the soil below the water. دَپان، کینٛہہ پلانٹس آسان، تِمن کیٛاہ چھِ آسان؟ تِمن چھِ آسان آبس بۄن کیٛاہ؟ روٗٹس کیٛاہ آمٕتۍ فِکس کرنہٕ۔ فِگر 9.9، أکہِ فِگر 9.9س منٛز چھِ ہٲیِتھ، وٕچھِو سا، ییٚتہِ چھِ کُل کھوٚتمُت، یہِ پلانٹ چھُ ہیوٚر کھوٚتمُت، لیکِن کیٛاہ؟ روٗٹس چھِ اَتھ بۄن ژٔکِس منٛز، یُس زٔمیٖن چھِ تَتھ منٛز بنٛد۔ أڑۍ کُلۍ چھِ یِتھ کٔنۍ، یُس ہواہَس منٛز چھِ، روٗٹس چھِ أمِس آبَس منٛزٕے، یہِ چھِنہٕ زٔمیٖنَس منٛز کینٛہہ۔ کیٛاہ چھِ وَنان پَتہٕ بَچو؟ دَپان، in terrestrial plants, roots normally play a very important role in the absorption of nutrients and water from the soil. دَپان، یِم ٹیریسٹریل پلانٹ چھِ آسان، یِم زٔمیٖنَس پٮ۪ٹھ چھِ یِتھ کٔنۍ آسان نارمل، یِم کُلۍ چھِ آسان آبَس منٛز نہٕ کینٛہہ، یِم زٔمیٖنَس پٮ۪ٹھ چھِ آسان کُلۍ یِتھ کٔنۍ نارملی، یِم یِتھ کٔنۍ اَسہِ لگاوان چھِ گَرَس أنٛدۍ پٔکۍ۔ دَپان، یِمَن کیٛاہ چھِ آسان؟ یِمَن منٛز چھِ یِم روٗٹٕس چھِ آسان، یِم جَڑٕ چھِ آسان، تِم چھِ ویری اِمپاٹنٹ رول پٕلے کَران کَتھ منٛز؟ Absorption of nutrients and water from the soil. دَپان، یِم آب تہٕ بیٚیہِ باقٕے نیوٗٹرَنٹس یِم یِمَن ضوٚرَتھ چھِ آسان، کاربوہایڈریٹ، پروٹیٖن، وِٹامِنز، یہِ سورُے کینٛہہ، سُہ چھِ کَران یِم کَپٲرۍ کِنۍ ایبزارب؟ روٗٹٕس کِنی کَران، میٚژِ منٛز کَران تِم ایبزارب تھرٛوٗ روٗٹٕس۔ دَپان، however, in aquatic plants, roots are much reduced in size and their main function is to hold the plant in place. دَپان، یِم وۄنۍ ایکویٹِک یِم پلانٹ چھِ آسان، یِم آبٕکۍ پلانٹ چھِ آسان، یِم آبَس منٛز چھِ آسان پلانٹس، تِمن کیٛاہ چھِ آسان؟ تِمن روٗٹٕس چھِنہٕ آسان تِمن زیادٕ زیٖٹھۍ کینٛہہ، جڑٕ چھِنہٕ آسان زیادٕ زیٖٹھۍ، تِم چھِ آسان تِمن روٗٹٕس لۄکٕٹۍ، تِم چھِ ریڈیوسڈ اِن سایز آسان، کم آسان۔ دَپان، their main function کیٛاہ چھِ آسان؟ تِہُنٛد مین فنکشن، تِمن چھِ آسان صرف کیٛاہ؟ یہِ پلانٹ تھاوُن أکسٕے جایہِ پٮ۪ٹھ کھڑا، تاکہِ یہِ اورٕ یور ڈَلہِ نہٕ یہِ کینٛہہ۔ باقٕے چھِنہٕ آسان تَتھُک زیادٕ فنکشن روٗٹسُک کَتھ منٛز؟ یِم ایکویٹِک آسان، یِم آبَس منٛز آسان کُلۍ، تِمن خٲطرٕ چھِ یہِ۔ دَپان، the stems of these plants are long, hollow and light. The stem grows up to the surface of water while the leaves and flowers float on the surface of the water. تۄہہِ آسیو وٕچھمُت ڈَلَس منٛز یِم لوٹس کُلۍ چھِ آسان، یَتھ نَدٕرۍ چھِ وَنان، یَتھ نَدٕرۍ چھِ نیران، تِمن کُلٮ۪ن کیٛاہ چھِ آسان؟ تِمن چھِ آسان روٗٹٕس بۄنہٕ زٔمیٖنَس منٛز، آبَس منٛزٕے، لیکِن بۄنہٕ آسان۔ یُس یہِ دریا چھِ آسان یا ڈَل چھِ، یِتھ کٔنۍ لیک چھِ، اَتھ چھِ تَلہٕ یُس زٔمیٖن چھِ آسان، تَتھ سۭتۍ چھِ آسان تِم چِپکِتھ۔ البتہ یِم تِہٕنٛدۍ لیٖوٕز چھِ آسان یا فٕلاوَر چھِ آسان، تِم چھِ کھسان کیٛاہ؟ آبَس، یُس سرفیس چھِ آسان واٹرٕچ، تَتھ پٮ۪ٹھ چھِ تِم گرو کران۔ ٹھیٖک چھا بچو؟ تی چھِ یہِ وَنان۔ دَپان، the some aquatic plants are totally submerged in water. All parts of such plants grow under water. Some of these plants have narrow and thin ribbon-like leaves. These can bend in the flowing water. In some submerged plants, leaves are often highly divided, through which the water can easily flow without damaging them. دَپان چھِ کہِ وۄنۍ یہِ أڑۍ کُلۍ چھِ یِتھۍ تہِ آسان، یِم آبَس منٛز چھِ آسان ٹوٹلی۔ دَپان یِمَن کُلٮ۪ن کیٛاہ چھِ آسان؟ یِمَن چھِ آسان رِبن لایِک لیٖوٕز۔ تہٕ یِمَن کیٛاہ چھِ آسان؟ یِمَن چھِ آسان کانٛہہ کانٛہہ یِم کُلۍ چھِ آسان، یِمَن چھِ آسان پورٕس۔ یِم چھِ آسان کیٛاہ؟ یِم لیٖوٕز چھِ آسان، یِمَن چھِ آسان لۄکٕٹۍ لۄکٕٹۍ کیٛاہ؟ زٔدۍ آسان۔ یِم چھِ آسان ڈِوایِڈ کٔرِتھ، تھرٛوٗ وِچ یُس یہِ واٹر چھِ آسان، یہِ چھِ کیٛاہ؟ فلو کران اورٕ یور تہٕ without damaging the leaves of these aquatic plants. پتہٕ چھِ ونان frogs usually have ponds as their habitat. Frogs can stay both inside the pond water or water as well as move on land. They have strong back legs that help them in leaping and catching their prey. They have webbed feet which help them swim in water. دپان وٕچھِو سا، اکھ ووٚنمو مےٚ تۄہہِ کہِ پلانٹس چھِ آسان، ایکویٹک پلانٹس یِم آبس منٛز چھِ آسان، بیٚیہِ چھِ آسان آبس منٛز کینٛہہ کیٛاہ، اینِملز تہِ، یِتھ کٔنۍ کہِ مے چھِ، یتھ فراگ چھِ یِوان وننہٕ، کٲشِر پٲٹھۍ وَنو مے۔ دَپان یُس یہِ فراگ چھِ آسان، أمِس چھِ آسان یِہوٚے آب یُس چھُ، پونٛڈ یُس چھُ، دٔریا یُس چھُ یا لیک یُس چھُ، یِہوٚے چھِ آسان أمِس کیٛاہ، گَرٕ۔ یہِ چھِ أتھۍ منٛز روزان۔ دَپان فراگ ہسا چھِ کیٛاہ، آبَس منٛز تہِ روزان، یہِ چھِ زٔمیٖنَس پٮ۪ٹھ تہِ روزان۔ دَپان أمۍ سٕنٛدۍ یِم پٔتِم زٕ زنٛگہٕ چھِ آسان، یِم چھِ آسان سٹرانٛگ، ییٚمہِ سۭتۍ یِم کیٛاہ چھِ تُلان، وۄٹہٕ تُلان، اورٕ یورٕ چھِ یِم وۄٹہٕ تُلان، گژھان، بیٚیہِ پَنُن شِکار یُس چھُ تٔمِس پٮ۪ٹھ چھِ دِوان وۄٹھ دٔرِتھ۔ دَپان they have webbed feet، یِمن چھِ آسان webbed feet which help them swim in water۔ یِمن چھِ آسان ویب فیٖٹن آسان، یِم أمِس یِم آسان چھِ زنٛگہٕ، یِمن چھِ آسان ویب ہیوٚت بنٲیِتھ۔ مطلب اگر اَسہِ پانٛژھ اونٛگجہِ چھِ، اَسہِ چھِنہ پانٛژن اونٛگجن منٛز منٛزباگن جاے۔ یِمن جاین منٛز چھِ آسان، مٲنۍتو تُہۍ، اگر أمِس ترٛیٚیہِ اونٛگجہِ چھِ، یِمن ترٛٮ۪ن اونٛگجن منٛزباگن چھِ آسان یِہوٚے زال ہِش بنٲیِتھ۔ تَمہِ سۭتۍ چھِ یِم ہٮ۪کان آبس منٛز اورٕ یورٕ پٔکِتھ۔ ٹھیٖک چھا بچو؟ دَپان we have discussed only a few common animals and plants compared to the wide variety that live in the different habitats. You may have also noticed the very wide variety in the plants around you. When you prepared a herbarium as part of the suggested activities in chapter 7, imagine the kind of variety that you could see in a herbarium of leaves of plants from all regions of the earth. دَپان چھِ کہِ وۄنۍ ہسا کیٛاہ، اَسہِ ہسا کوٚر ییٚتہِ ہسا کٔرۍ اَسہِ کَمٕے چیٖز ڈِسکس۔ اَسہِ کوٚر کانٛہہ ایکویٹک پلانٹسن منٛز کوٚر کانٛہہ پلانٹ ڈِسکس، بیٚیہِ ایکویٹک اینِمل تُل اَسہِ أکیٛاہ اَکُے فراگ۔ ڈِفرنٹ ایکویٹک اینِمل چھِ آسان۔ دَپان ییٚمہِ ساتہٕ ہسا چیپٹر 7 منٛز اَسہِ ہربیریم بنوو، تَتھ منٛز کیٛاہ اوس؟ تَتھ منٛز ٲس وایڈ ویرایٹی آف کیٛاہ، ہربیریم یُس بنایو اَسہِ لیٖوٕز آف پلانٹسُک، تَتھ منٛز from the all regions of the earth، تَتھ منٛز کیٛاہ وٕچھاو اَسہِ؟ ٹھیٖک چھا بچو؟ تہٕ آز تھاوو أسۍ یُتُے، تہٕ اِنشاء اللہ پَتہٕ یُس تہِ اَسہِ نیکسٹ کلاس آسہِ، تَتھ منٛز پَرو أسۍ وۄنۍ یہِ characteristics of the living beings۔ تہٕ بچو، باقٕے تۄہہِ بِہِو گَرٕ منٛز، stay home, stay safe۔ Thank you بچو، شُکریہ۔